مسجد چھِ عالی شان بنٲیِتھ۔ یِمو یہِ بنٲومٕژ، ییٚمۍ بنٲومٕژ، تٔمِس کٔرِن جنتس اندر جاے پروردگار، مع اہل و عیال۔ مگر اگر مسجد خامٕے آسہِ، پتہٕ آسہِ کتھ فکرِ تٔرمٕژ، مسلمان چھُ کامیاب۔ اگر مسجد آسہِ خبر کۭژاہ پینلنگ کٔرمٕژ، پتہٕ آسہِ نہٕ کتھ تٔرمٕژ فکرِ، مسلمان چھُ تیٚلہِ کمزور۔ مسلمان چھُ تیٚلہِ۔ مسجد نبوی ٲس، تتھ اوس کھٔزٕر دٮ۪لن ہُنٛد چھت۔ تتہِ ٲس نہٕ پینلنگ کٔرِتھ، مگر تتہِ یِم درٛاے، تِم درٛاے پۄختہٕ۔ آز چھِ میانہِ مسجد منٛز پینلنگ کٔرِتھ، چانہِ مسجد منٛز پینلنگ کٔرِتھ۔ آز چھُ سُہ فرش فروش، عقل چھِ حٲران گژھان۔ یہِ گٔے دیندٲری ہٕنٛز مثال۔ یِمو یہِ کوٚرمُت، تِمن کٔرِن یہِ عمل قبوٗل پروردگار۔ پننہِ گرٕ کھۄتہٕ گژھِ رُت آسُن رۄب سُنٛدُے گرٕ۔ پننہِ گرٕ کھۄتہٕ گژھِ رُت آسُن رۄب سُنٛدُے گرٕ۔ یہِ گٔے ایٖمانٕچ علامت، یہِ کٔرنیو قبوٗل پروردگار۔ مگر ہوتہِ ٲس خام مسجد، مگر یِم تتہِ درٛاے، تِم درٛاے پۄختہٕ۔ تِم درٛایہِ۔ یتھ مسجد چھِ زٕ پور، ترٛےٚ پور، ژور پور بناوٕنۍ۔ کٔژ پور؟ ژور پور۔ مگر ژور پور ہٮ۪کوس تیٚلہِ بنٲیِتھ، ییٚلہِ کٕن آسٮ۪س مضبوٗط۔ کیٛاہ آسٮ۪س مضبوٗط؟ کٕن۔ اوے چھُ توجہ پٮ۪وان گۄڈٕنٮ۪تھ کٕنس کُن دیُن۔ اسلامس یِم پانٛژھ شعبہٕ چھِ، امیُک کُن گوٚو اعتقاد۔ کیٛاہ گوٚو؟ ییٚلہِ اعتقادن ہُنٛد چیپٹر آسہِ صحیح تہٕ مضبوٗط، تیٚلہِ چھِ باقٕے شعبن شوٗب، تیٚلہِ چھِ عباداتن شوٗب، تیٚلہِ چھِ معاملاتن شوٗب، تیٚلہِ چھِ اخلاقیاتن شوٗب، تیٚلہِ چھِ معاشرتس شوٗب۔ نماز پرناوُن چھُ کانٛہہ سہل، ریش تھاوناوُن تہِ چھُ کانٛہہ سہل، مگر کٲنٛسہِ ہُنٛد اعتقاد درست کرُن چھُ سخ۔ یہِ دعوت چھِ سخ کائناتس منٛز۔ اگر بہٕ کٲنٛسہِ وَنہٕ سبحان اللہ پَر 100 لٹہِ، أمِس گژھِ مُشکِل۔ اگر بہٕ وَنَس قبرِ وٲلِس مہٕ منٛگ کینٛہہ، أمِس گژھن مُشکِل۔ گژھان چھُ سا، أڑۍ چھِنہٕ وازٕے بوزان پَتہٕ، أڑۍ چھِ ژَلان۔ دَپان، أمۍ ووٚن قبرِ والٮ۪ن چھُنہٕ منٛگُن کینٛہہ۔ چھِنہ واریاہَن گژھان مُشکِل۔ یہِ اعتقاد درست کرُن چھُ سخ۔ یہِ چھِ لیکھان علماء، اگر رسول اللہ صلی اللہ علیہ وسلمو یہِ اعتقادٕچ دعوت دِژاے نہٕ، مُخٲلِف گژھِ ہا نہٕ۔ مخالفت گٔے نہٕ نماز پرناونس پٮ۪ٹھ، مخالفت گٔے نہٕ روزٕ تھاوناونس پٮ۪ٹھ، مخالفت گٔے نہٕ ذکر و اذکار کرناونس پٮ۪ٹھ۔ مخالفت گٔے ییٚلہِ وننہٕ آو، مےٚ کُن تھٲیزیو پوٗرٕ خیال۔ مخالفت گٔے شروع ییٚلہِ وننہٕ آو، کٕہٕنۍ نہٕ معبوٗد، کٲنٛسہِ تام نہٕ، نہ لات، نہ عزیٰ، نہ ود، نہ یعوق، نہ نسر، نہ کانٛہہ دِنہٕ وول، نہ کانٛہہ نِنہٕ وول، بلکہِ ژوٚل صحابیس یُتُے یوت نیٖرِتھ۔ مےٚ کُن تھٲیزیو پوٗرٕ ہوش حواس۔ صحابین ووٚن یُتُے یوت، ما شاء اللہ و شئت۔ یہِ رۄب یژھِ، یہِ تُہۍ یژھِو۔ یہِ کٔمِس ووٚنُن؟ رسول اللہ صلی اللہ علیہ وسلم۔ ما شاء اللہ و شئت۔ یہِ رۄب یژھِ، یہِ تُہۍ یژھِو۔ فرموس، قال اجعلتنی للہ عدلا۔ مسند احمد پٔرزیو یورٕ گٔژھِتھ، لور منڈا کیو مسلمانو، ڈوٗرِ کیو مسلمانو، ویرناگ کیو مسلمانو، گامہٕ کیو مسلمانو، قصبہٕ کیو مسلمانو۔ فرمونس، اجعلتنی للہ عدلا۔ ژےٚ بنووتھا سا بہٕ رۄبس برابر؟ ژٕ چھُکھ ونان یہِ رۄب یژھِ بیٚیہِ تُہۍ یژھِو۔ اکھ چھُ لفظ اجعلتنی للہ عدلا، دوٚیِم اجعلتنی للہ ندا۔ ژےٚ بنووتھا رب العالمینس تہِ کانٛہہ ند؟ امیر کبیرن کیٛاہ ووٚن؟ سٲری پٔرِو رحمت اللہ۔ لیس لہ ضد ولا ند ولا شبہ ولا شریک۔ اوراد فتحیہ چھِ أسۍ پران مگر معنی زون نہٕ۔ لیس لہ ضد ولا ند ولا شبہ ولا شریک۔ ژےٚ بنووتھا سا بہٕ رۄبس برابر؟ قل بل ما شاء اللہ وحدہ۔ ون یہِ کُنُے زوٚن یژھِ پروردگار۔ بہٕ اوسُس نہٕ یژھان میٲنۍ دندانہِ مبارک گژھِ شہید گژھٕنۍ۔ بہٕ اوسُس نہٕ یژھان میون سرِ مبارک گوٚژھ زخمی گژھُن۔ بہٕ اوسُس نہٕ یژھان میٲنۍ ترٛٮ۪نوَے اولادِ نرینہ گژھِ لۄکچارسٕے اندر انتقال کرٕنۍ۔ بہٕ اوسُس نہٕ یژھان جنگِ احدس منٛز گٔژھ مسلمانن ڈِفیٖٹ میلٕنۍ، شکست میلٕنۍ۔ بہٕ اوسُس نہٕ یژھان میون حمزہ، میون پِتُر گوٚژھ شہیٖد گژھُن، رضی اللہ تعالیٰ عنہ۔ یہِ بہٕ یژھٕ، وہ نہیں بنے گا، جو اللہ چاہے گا وہی بنے گا۔ بہٕ اوسُس نہٕ یژھان عائشہ گٔژھ روزٕنۍ اولادس بغٲر۔ کہو گرٕ واجنیو منٛز اکھ نہرِش۔ اگر یہِ کتھ فکرِ ترِ، تمہِ پتہٕ چھُنہٕ امہِ تھوٚد توحیٖدٕے تہٕ اعتقادٕے کانٛہہ۔ کاہ آسہٕ گرٕ واجِنۍ، اکٲے ٲس انہرِش، تٔمِس اوس ناو عائشہ رضی اللہ تعالیٰ۔ أمِس انہرشہِ گرٕ واجنہِ بنیو نہٕ اولادٕے۔ اکہِ طرفہٕ چھُ خاوند محمد رسول اللہ، بیٚیہِ طرفہٕ چھُ مول ابا بکر صدیق رضی اللہ تعالیٰ۔ مگر أمِس چھُ کُنیت کائناتس منٛز ام عبداللہ۔ کیٛاہ چھُس ناو؟ ام عبداللہ چھس کُنیت۔ یہِ کیٛازِ أمِس کُنیت؟ ییٚلہِ نہٕ أمِس بنیووُے اولاد، پتہٕ گٔے یہِ مجبوٗر بیٚنہِ ہٕنٛدِس اولادس پٮ۪ٹھ کُنیت تھاونہٕ خٲطرٕ۔ أمِس اوس بیٚنہِ اسما، اسما سٕنٛدِس اولاد سٕنٛدِس کُنیتس پٮ۪ٹھ گٔے مشہوٗر عائشہ رضی اللہ تعالیٰ عنہا۔ مگر پننہِ رحمہٕ مبارکہٕ پننہِ کۄچھِ سوٗزُس نہٕ کٕہٕنۍ پروردگارن۔ فرموس، اے معاذ رضی اللہ تعالیٰ عنہ، انک تأتی قوما من اہل الکتاب۔ تُہۍ چھِو گژھان اہلِ کتابن وعظ پرنہِ۔ از آس بہٕ لور منڈا گۄڈنِکہِ لٹہِ وعظ پرنہِ۔ اگر بہٕ فضائل ونہٕ ہا، کٲنٛسے لگہِ ہا نہٕ بُرٕ، کٲنٛسہِ ما آسہِ لوٚگمُت بُرٕ میون، مگر مےٚ چھُنہٕ تمیُک پرواہ کینٛہہ، مےٚ گژھِ رٲضۍ گژھُن پروردگار۔ مےٚ مت ییٖتو تُہۍ دوٚیمہِ لٹہِ یِنَے، مےٚ چھُ تیوٗت فیٖلڈ رۄبن سوٗزمُت، بہٕ چھُس نہٕ ہفتہٕ کِس ہفتس ہٮ۪کان گرے وٲتِتھ۔ اللہ تعالیٰ چھُ تمہِ انداز پننٮ۪ن بندن پانے یٲری کران۔ البتہ گۄڈٕ تارہو بہٕ سۄے کتھ فکرِ یۄس لٲزم چھِ۔ یتھ نمازن چھُ تیٚلہِ شوٗب، روزن چھُ تیٚلہِ شوٗب، ریش تھاونس چھُ تیٚلہِ شوٗب، صُبحن سُلہِ وۄتھنس چھُ تیٚلہِ شوٗب، ییٚلہِ گۄڈٕنیتھ سۄ کتھ آسِوٕ فکرِ۔ فليكن أول ما تدعوهم إليه شهادة أن لا إله۔ گۄڈٕنیتھ ہیٚچھنٲوزٮ۪کھ کلمہ حق، ییٚلہِ تِمن لا الہ الا اللہ فکرِ۔ اگر تِمن کلمہ حق فکرِ توٚر نہٕ کینٛہہ، اگر تِمن توحید باری تعالیٰ فکرِ توٚر نہٕ، اگر تِم سورہ یوسفٕکۍ ییٚمہِ آیتٕکۍ مصداق ٲسۍ، مختصر کرٕ بہٕ، کینٛہہ منٹ نِمہٕ بہٕ۔ وما يؤمن أكثرهم بالله، سورہ یوسف۔ واریاہن آسہِ دعویٰ، اسہِ چھُ ربس پٮ۪ٹھ ایمان۔ وما يؤمن أكثرهم بالله إلا وهم مشركون۔ واریاہن آسہِ دعویٰ، أسۍ چھِنہٕ مانان پروردگار، مگر رب دپان، امہِ دعویٰ باوجود چھِ تِم مشرکن اندر۔ تِمن آسہِ نہٕ اللہ تعالیٰ سٕنٛز ذاتِ مبارک فکرِ تٔرمٕژ۔ تِم آسن یی کران یہِ تۄہہِ وُنۍ ووٚنوُ مےٚ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ۔ تِم آسن ربس تہِ ناد لایان، تِم آسن ربس سۭتۍ باقین تہِ ناد لایان۔ تِم آسن رب العالمینس تہِ نذر و نیاز پیش کران، تِم آسن رب العالمینس بغٲر باقین تہِ نذر و نیاز پیش۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: أفتؤمنون ببعض الكتاب وتكفرون ببعض، فما جزاء من يفعل ذلك منكم إلا خزي في الحياة الدنيا، ويوم القيامة يردون إلى أشد العذاب، وما الله بغافل عما تعملون. وقال الله تعالى في مقام آخر: يا أيها الذين آمنوا ادخلوا في السلم كافة ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. اللهم انصر الإسلام والمسلمين وأذل الشرك والمشركين واليهود والنصارى والهنود. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھلی سوز ڈٔلۍ دروٗدن ہٕنٛزٕے۔ بہارس نہ دۄن پہارن مگر ترٛٮ۪ن پہارن۔ بہارس نہ دۄن پہارن مگر ترٛٮ۪ن پہارن سہارٕ دامنس ؤتھِتھ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ سحرس ؤتھِتھ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ باغ دِلُک پھۄلی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب سٕنٛدِس ناوس سۭتۍ جُڑِتھ تسُنٛدُے ناو۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ رۄب رٲضۍ گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ خۄش گٔے مومن باللہ آو ییٚلہِ حُکمِ الٰہ۔ خۄش گٔے مومن باللہ آو ییٚلہِ حُکمِ الٰہ۔ احزاب پٔرِو سوز ڈٔلۍ درودن ہٕنٛزٕے۔ احزاب پٔرِو سوز ڈٔلۍ درودن ہٕنٛزٕے۔ راتھ دۄہ أتھۍ منٛز کٔرِو چھُکھے سٲیِل مٔنٛگِو۔ راتھ دۄہ أتھۍ منٛز کٔرِو چھُکھے سٲیِل مٔنٛگِو۔ دعا قبوٗل گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ دعا قبوٗل گژھِ سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ مشتاق چھُکھ در اسیٖر درود یِنہٕ زانٛہہ مشی۔ مشتاق چھُکھ در اسیٖر درود یِنہٕ زانٛہہ مشی۔ آزٲدی بنی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ آزٲدی بنی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ ژےٚ تار لگی سوز ڈٔلۍ درودن ہٕنٛزٕے۔ واجب الاحترام امام محترم و انتظامیہ مسجد شریف ہذا، ذمہ داران جمعیت اہل الحدیث تحصیل ڈورو، صدر محترم، جمعیت اہل حدیث تحصیل ویری ناگ و دیگر نظماء تحاصیل جمعیات، سامعین محترم و مکرم، اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ تعریفات، تحمیدات، تسبیحات، تہلیلات، تمجیدات، درود و سلام، درود و رحمت، درود و عظمت، درود و برکات ٲسِن جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین۔ جمعہ اوس دۄہس، بٹوارِ ہُنٛد شب گوٚو شروع۔ اللہ تعالیٰ گوٚو مہربان، أسۍ أنِن دُنیٲوی مصروفیاتو نِش الگ تھلگ کٔرِتھ، أسۍ کٔرِن پننِس گرس اندر أکِس دینی مجلس اندر وٕنکیٚنس جمع۔ سون چھُ اعتراف، وما بكم من نعمة فمن الله۔ یہِ چھُ سورہ نحل۔ رب دپان، یۄس تہِ نعمت تۄہہِ زندگی اندر لٔبِو، اتھ نعمتس ٲسۍزیو نسبت دِوان پننِس معبودِ برحقس کُن، کیازِ توٚتتھ تام چھُ انسان کانٛہہ تہِ خیر لبنس منٛز ناکام، یوٚتتھ تام نہٕ پنٕنۍ تائید و نصرت تھایس شامل رب کائنات۔ اوے اوس فرماوان ابو الدرداء رضی اللہ تعالیٰ عنہ، من لم یرہ، ییٚمِس نہٕ تۄہہِ منٛز وٕچھُن تگہِ، ان للہ علیہ نعمہ، کہِ أمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز نعمت، ییٚمِس نہٕ یہِ وٕچھُن تگہِ، ییٚمِس نہٕ یہِ فہم و فراست حٲصِل گژھِ، ییٚمِس نہٕ یہِ سونٛچ و بِچار حٲصِل گژھِ کہِ اللہ تعالیٰ سٕنٛز نعمژٕ چھِ میانہِ خٲطرٕ فی الاکل والشرب وغیرہ، یِم نعمژٕ چھِ مےٚ کھٮ۪نس اندر، یِم نعمژٕ چھِ مےٚ چٮ۪نس اندر، یِم نعمژٕ چھِ مےٚ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ۔ فرماوان، ییٚمِس نہٕ یہِ کردار، گفتار تہٕ رفتار گوٚو حٲصِل، ییٚلہِ تہِ أسۍ پننہِ زندگی منٛز کانٛہہ تہِ نعمت آسو لبان، یِمن نعمتن چھِ زٕ قٕسم ویٚٹھۍ پوٗٹھۍ پٲٹھۍ۔ اکھ گٔے مادی نعمژٕ، بیٛاکھ گٔے معنوی نعمژٕ۔ گوٚبرۍ میٲنۍ بُزرگ، تُہۍ تھٲیزیو یاد، اکھ گٔے دُنیٲوی نعمژٕ، بیٚیہِ گٔے دینی نعمژٕ۔ چاہے أسۍ دُنیٲوی نعمت لبو یا دینی نعمت لبو، ابو الدرداء چھُ فرماوان رضی اللہ تعالیٰ عنہ، ییٚمِس نہٕ یہِ کردار گژھِ زندگی اندر اُجاگر، یُس نہٕ یِمن نعمتن تئیں اللہ تعالیٰ سُنٛد شُکر گُزار بنہِ، فقد قل فہمہ، مےٚ نزدیٖک چھُ سُہ ساروی کھۄتہٕ کم فہم تھاون وول، ساروی کھۄتہٕ کمزور ذہن تھاون وول، ساروی کھۄتہٕ کمزور سونٛچ و بِچار تھاون وول۔ وۄنۍ اوس سہل، أمِس چھُ سونٛچ و بِچار کم۔ فرماوان، وحضر عذابہ، یِتھِس صاحبہٕ سٕنٛدِ خٲطرٕ چھُ ربن تھوٚومُت عذاب تیار، یتھ جماعتس دِیِن پننہِ عذابہٕ نِش نجات، سانٮ۪ن والدینن دِیِن پننہِ عذابہٕ نِش نجات، سٲنِس ذُریتس دِیِن پننہِ عذابہٕ نِش نجات۔ آمین۔ یِم نعمژٕ کٔژِ قٕسمٕچ چھِ ویٚٹھۍ پوٗٹھۍ پٲٹھۍ؟ دۄیہِ قٕسمٕکۍ۔ اکھ گٔے دُنیٲوی، بیٚیہِ گٔے دینی۔ دُنیٲوی نعمتن متعلق چھُنہٕ تخصص کینٛہہ۔ یِم نعمژٕ میلن مُسلمانسٕے یوت۔ یِم نعمژٕ چھِ عام۔ یِمن نعمتن متعلق چھُنہٕ ربن تھوٚومُت کرائٹیریا ایماندار آسُن، مُسلمان آسُن، بلکہِ ییٚلہِ گۄڈنِچی پارٕ چھُ کھولان، تتھ کیٛاہ چھُ ناو؟ الف لام میم۔ جواب ہیٚکِو تُہۍ دِتھ، یہِ چھُنہٕ جمعہ کینٛہہ، امہِ سۭتۍ چھُ روزان بیدار انسان۔ یۄس الف لام میم چھِ، امیُک ٲخری ورق ییٚلہِ تُہۍ پٔرِو، تتہِ چھُ گژھان شروع اکھ رکوع، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ وَإِذْ جَعَلْنَا الْبَيْتَ مَثَابَةً لِلنَّاسِ وَأَمْنًا وَاتَّخَذُوا مِن مَّقَامِ إِبْرَاهِيمَ مُصَلًّى وَعَهِدْنَا إِلَىٰ إِبْرَاهِيمَ وَإِسْمَاعِيلَ أَن طَهِّرَا بَيْتِيَ لِلطَّائِفِينَ وَالْعَاكِفِينَ وَالرُّكَّعِ السُّجُودِ۔ امہِ پتہٕ یۄس آیت چھِ، سۄ کیٛاہ چھِ؟ وَإِذْ قَالَ إِبْرَاهِيمُ، ییٚلہِ دعا مۄنگ خلیل الرحمن علیٰ نبینا علیہ الصلوۃ، دعا کیٛاہ مۄنگُن؟ رَبِّ اجْعَلْ هَٰذَا بَلَدًا آمِنًا۔ پروردگارا، یہِ شہر مکۃ المکرمہُک، یہِ بنٲوزن امنہٕ وول شہر۔ پروردگارا، سانٮ۪ن گرن کر امن عطا، سانٮ۪ن گامن کر امن عطا، سانٮ۪ن بستین کر امن عطا، سانٮ۪ن شہرن کر امن عطا۔ آمین۔ یہِ منگن گۄڈٕنیتھ دعا، رَبِّ اجْعَلْ هَٰذَا بَلَدًا آمِنًا۔ امہِ پتہٕ، وَارْزُقْ أَهْلَهُ مِنَ الثَّمَرَاتِ مَنْ آمَنَ مِنْهُمْ بِاللَّهِ وَالْيَوْمِ الْآخِرِ۔ پروردگار، ییٚتہِ کٮ۪ن روزن والٮ۪ن دیٖزِ پھلو منٛز رِزق، مگر دیٖزِ تِمنٕے یوت یِم ایمان چھِ تھاوان چٲنِس ذاتِ اقدسس پٮ۪ٹھ، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ۔ یہِ کُس منگان دعا؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ رِزق دیٖزِ، پھل دیٖزِ، ثمرات دیٖزِ، میوہ جات دیٖزِ ییٚمہِ شہرٕ منٛز تِمن لُکن یِم ژےٚ پٮ۪ٹھ تھاوان ایمان بیٚیہِ آخرت کِس۔ وۄنۍ دیُت رۄبن جواب، فرمونس، قَالَ وَمَنْ كَفَرَ۔ ژےٚ مۄنگُتھ دعا، با ایمانن دِ ثمراتو منٛز رِزق، بہٕ رۄب چھُسی دِوان جواب۔ قَالَ وَمَنْ كَفَرَ۔ ابراہیم، چٲنۍ کٲم چھِ دعا منگُن، قبول کرن وول پروردگار، عطا کرن وول پروردگار۔ دعا منگن وول چھُ خلیل الرحمن علیٰ نبینا علیہ الصلوۃ والسلام۔ أمۍ مۄنگ دعا، با ایمانن دیٖزِ رِزق ییٚمہِ شہرٕ منٛز۔ رۄبن دیُتُس جواب، قَالَ وَمَنْ كَفَرَ، یِم یِمو منٛز کفر کرن، فَأُمَتِّعُهُ قَلِيلًا، تِمن تہِ دِیہِ دُنیا پروردگار، یِم نہٕ مےٚ سجدے کرن زانٛہہ، یِم نہٕ مےٚ ماننٕے، یِم نافرمان آسن، یِم ملحد آسن، یِم باغی آسن، یِم سرکش آسن، یِم مشرک آسن، یِم کٲفر آسن، تِمن تہِ دی دُنیا پروردگار۔ کیازِ دِیَکھ دُنیا؟ امہِ خٲطرٕ چھُ پرُن سنن ترمذی، یا قرآن، یا حدیث، یا اقوال سلف الصالح۔ مسلمانو، مسجد چھِ، مسجد منٛز گژھِ قرآن یُن پرنہٕ، حدیث یُن پرنہٕ، یا گژھِ پننٮ۪ن اسلافن ہٕنٛدۍ اقوال یِن پرنہٕ۔ اگر شعر پرو کُنہِ ساتہٕ، سُہ گژھِ آسُن موافقت، مطابقت تھاوان کتاب و سنتس سۭتۍ۔ کیازِ اسہِ فرمووُکھ، تُہنٛدِ خٲطرٕ چھُ کامیٲبی تہٕ کامرٲنی ہُنٛد راز دۄن چیٖزن منٛز۔ کٔژن چیٖزن منٛز؟ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ موطا امام مالک۔ یہِ چھِ امام مالک سٕنٛز یۄس کتاب، حدیثو منٛز یۄس گۄڈٕنِچ کتاب چھِ تدوین کرنہٕ آمٕژ، جمع کرنہٕ آمٕژ، لیکھنہٕ آمٕژ۔ حدیثن ہٕنٛز چھِ واریاہ کتاب۔ یِم جوان چھِ، یِمو آسہِ بوٗزمُت کتب ستہ، کتبہِ شےٚ چھِ مشہوٗر اتھ منٛز۔ یِمو منٛز چھِ زٕ، تِمن چھِ ونان صحیحین، اکھ گٔے بخاری، بیٚیہِ گٔے مسلم۔ یِمن چھِ ونان صحیحین، قرآن مجید پتہٕ زٕ صحیح ترین کتاب۔ گۄڈٕنِچ گٔے صحیح البخاری، دوٚیِم کیٛاہ گٔے؟ صحیح المسلم۔ امہِ پتہٕ گٔے بیٚیہِ ژور، سنن ابن ماجہ، سنن ترمذی، سنن ابو، سنن نسائی۔ یِمن کیٛاہ چھِ ونان؟ کتب ستہ۔ کیٛاہ چھِکھ ونان؟ کتب ستہ۔ یِم گٔے مشہوٗر شےٚ کِتابہٕ، مشہوٗر شےٚ کِتابہٕ۔ امہِ علاوٕ تہِ چھِ واریاہ کِتابہٕ احادیثن ہٕنٛز۔ تِمن منٛز چھِ اکھ، تتھ چھِ ونان موطا امام مالک۔ کیٛاہ چھِس ونان؟ یہِ چھِ لیچھمٕژ کٔمۍ؟ ییٚمِس ونان امام دارالہجرہ، یُس تٔتھی اوس درس دِوان، ییٚتھس امامت اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس مسجد نبویس منٛز درس دِوان، بیٚیہِ اوس بیٚہوان تٔتھۍ جایہِ، یتھ جایہِ امامت اوس کران نبی اکرم صلی اللہ علیہ۔ أمِس چھِ ونان امام دارالہجرہ۔ یہِ اوس حدیث پرناونہٕ وِزِ کران یِتھ پٲٹھۍ اشارہ، کیازِ حجرہ عائشہ اوس مسجد نبویس سۭتۍ۔ فرماوان اوسُکھ، "كل قول يؤخذ أو يرد"، تُہۍ ہیٚکِو پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ رٔٹِتھ تہٕ ترٛٲوِتھ۔ یہِ کُس اوس ونان؟ امامِ۔ تُہۍ ہیٚکِو کٲنٛسہِ ہٕنٛز کتھ تہِ رٔٹِتھ تہِ، تہٕ ییٚلہِ باسہِ یہِ چھِ رٹنس قٲبِل مشتاق احمد ویری یِنۍ کتھ، تہٕ رٔٹِو۔ اگر أمۍ گرِچ کتھ ؤنۍ، اگر أمۍ پنٕنۍ کتھ ؤنۍ، تہٕ واپس دیٖزیوس۔ یہِ چھا دیٖن؟ ییٚلہِ یہِ قرآن ونہِ، حدیث ونہِ، مٲنۍزیو۔ اگر أمۍ گرِچ کتھ ؤنۍ، تہٕ دیٖزیوس واپس۔ کٲنٛسہِ ہٕنٛز کتھ تہِ ہیٚکِو تُہۍ رٔٹِتھ، کٲنٛسہِ ہٕنٛز کتھ تہِ ہیٚکِو تُہۍ، مگر سۭتۍ اوسُکھ ونان، "إلا هذا صاحب القبر"، ہو کہِ یُس یتھ قبرِ مبارکس اندر آرام مبارک ترٲیِتھ، یِہُنٛد کلام چھُ صرف رٹنُے یوت، یِہُنٛد کلام ہیٚکہِ نہٕ ترٲیِتھ کانٛہہ۔ اگر کٲنٛسہِ ترٛوو، مُسلمان روٗدا؟ اگر کٲنٛسہِ انکار کوٚر، ایمان روٗد سا؟ کیازِ رۄبن چھُ ووٚنمُت، "وما آتاكم الرسول فخذوه"۔ سورہ حشر۔ یہِ دی میون پیغمبر صلی اللہ علیہ، تہِ اپنٲوزِ۔ تہِ نفسس خۄش گژھِ، بستی خۄش گژھِ، امامس خۄش گژھِ، مقتدیس خۄش گژھِ، مُرید آدمس خۄش گژھِ، زِٹھٮ۪ن خۄش گژھِ یا نہ گژھِ، مگر ییٚلہِ فرمانِ رسول واتہِ صلی اللہ علیہ، "وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا"۔ ییٚمہِ نِش تِم رُکاین، تِمو ووٚن، ریش گژھِ نہٕ کاسُن، ریش گژھِ نہٕ ٹکھ دیُن، ریش گژھِ تھاوُن یَلہٕ، ریشس گژھِ نہٕ کُنہِ قٕسمُک کانٛہہ تہِ خلل کرُن، ریشس گژھِ کرُن معاف۔ یہِ کُس ونان؟ محمد رسول اللہ۔ تِمو ووٚن، "اعف اللحى"، ریشس کٔرِو معاف، ریش ترٲیِو یَلہٕ۔ وۄنۍ چھُ مےٚ نفس ونان، بٕڑٕ باسکھ، اگر ژےٚ زیٹھرووُتھ ریش، ژٕ باسکھ بٕڑٕ۔ وۄنۍ مونا مےٚ نفسُک کِنہٕ حدیثُک؟ کمیُک مونُم؟ مےٚ مون نفسُک۔ تِمو ووٚن، مرد ٲسِتھ تھٲوزِ نہٕ گۄڈو بۄن یزار۔ مگر مےٚ چھُ معاشرٕ ونان، اگر ژےٚ گۄڈو ہیوٚتھ ترٛووُتھ یزار، ژےٚ دپنی یہِ چھُ بیکوٲرڈ۔ کیٛاہ چھُ؟ بیکوٲرڈ۔ مےٚ مونا وۄنۍ نفسُک کِنہٕ مےٚ ووٚن حدیثُک؟ مےٚ مون نہٕ نفس۔ تِمو ووٚن، ییٚمہِ ساتہٕ ژٕ مسجد منٛز اژکھ، اگر فرضس ٲسۍ 5 منٹ، سیوٚدُے بِہزِ نہٕ پتھر کینٛہہ۔ "إذا دخل أحدكم المسجد"، ییٚلہِ تۄہہِ منٛز کانٛہہ مسجد اندر اژِ، "فلا يجلس"، سُہ بِہزیو نہٕ سیوٚدُے پتھر، "حتى يصلي ركعتين"، یوٚتام نہٕ زٕ رکٲژ نماز کرِ ادا۔ کٔژ رکٲژ؟ زٕ رکٲژ۔ اگر مےٚ مون تہٕ تیٚلہِ چھُس بہٕ وفادار، اگر نہٕ مےٚ مون تیٚلہِ چھُس نہٕ بہٕ وفادار۔ صحابہٕ گٔے کامیاب، تِمو مون۔ أسۍ گٔے آز ناکام۔ 58 مُسلمان ممٲلِک ٲسِتھ اَسہِ چھِ فُٹ بالہِ ہٕنٛدۍ پٲٹھۍ گِنٛدان۔ قصوٗر چھُ پانس، غٲرن کیٛاہ خطا کھالو؟ أسۍ چھِ پرٛٮ۪تھ قدمس پٮ۪ٹھ نافرمان۔ میٲنۍ اگر آسہِ ہن تہٕ بہٕ کُس چھُس؟ أسۍ چھِ نافرمان پننِس رسول سٕنٛدۍ صلی اللہ علیہ۔ صحابہ گٔے کامیاب، یورٕ گٔژھِتھ چھِ پران سنن ابو داؤد۔ واز چھُ پران محمد رسول اللہ صلی اللہ علیہ۔ تِم چھِ خطبہٕ ہیٚرِ پٮ۪ٹھ۔ کتھ پٮ۪ٹھ چھِ؟ خطبہٕ ہیٚرِ پٮ۪ٹھ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اورٕ چھِ مُسلمان یِوان، یِتھ پٲٹھۍ وٕنکیٚس چھِ مُسلمان یِوان۔ رسول اللہ صلی اللہ علیہ وسلمو ووٚن خطبہٕ ہیٚرِ پٮ۪ٹھ، "اجلسوا"، پتھر بِہِو۔ کیٛاہ ووٚنُکھ؟ پتھر بِہِو۔ یہِ فرماوان اکھ صحابی، "فسمعت صوتا"، مےٚ بوٗز یہِ آواز، "علی باب المسجد"، مےٚ بوٗز یہِ آواز مسجد ہٕنٛدِس دروازس پٮ۪ٹھ۔ کتٮ۪س بوٗزُم؟ فجلس على باب المسجد، مےٚ گوٚو نہٕ جُرتھٕے، بہٕ پکہٕ ہا امہِ دروازٕ برونٛٹھ، بہٕ بیوٗٹھُس دروازس پٮ۪ٹھٕے۔ مےٚ کتہِ حض بوٗز آواز؟ کتہِ حض بوٗزُم؟ دروازس پٮ۪ٹھ۔ مگر مےٚ گوٚو نہٕ جُرت کینٛہہ۔ مےٚ دوٚپ، اگر بہٕ برونٛٹھ پوٚکُس، میانیو کنو بوٗز آواز، پتھر بِہِو۔ یِہوٚے گٔے اطاعت، یِہوٚے گوٚو رٹُن۔ اسہِ روٚٹ، مگر کیٛاہ روٚٹ، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ دپان، بہٕ بیوٗٹھُس دروازس پٮ۪ٹھٕے۔ نظرِ مبارک پیٚیہِ محمد رسول اللہ۔ تِمو فرموو، تعال یا عبد اللہ۔ یِمو عربی پوٚرمُت آسہِ، تِمن لٔج پتہ۔ تعال گوٚو پکھ برونٛٹھ۔ مسجد منٛز چھِ جاے، ژٕ کیٛازِ بیوٗٹھُکھ دروازس پٮ۪ٹھٕے؟ مسجد منٛز چھِ جاے، ژٕ پکھ برونٛٹھ۔ امہِ پتہٕ پرٛژھُکھ وۄنۍ أمِس، فرموس، ہے، ژٕ بیوٗٹھُکھ دروازس پٮ۪ٹھٕے، ژےٚ کیٛاہ دٔلیٖل گٔیی؟ دوٚپُن، میانیو گوشو بوٗز دروازس پٮ۪ٹھٕے پتھر بِہِو، اگر بہٕ برونٛٹھ پچاس، یہِ گٔیے نافرمٲنی۔ یہِ کٔمۍ سٕنٛز نافرمٲنی گٔیے؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے ژٔج کرٛٮ۪کھ نیٖرِتھ مولانا انورس، دوٚپُن، ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ رۄبن ووٚن، اگر تۄہہِ تہِ چھُو گژھُن کامیاب، تیٚلہِ کِتھ بٔنِو؟ ییٚمِس ہی نہٕ کینٛہہ، یُس از یور چھُ آمُت۔ مےٚ ہی بٔنۍزیو نہٕ کینٛہہ، تیٚلہِ کٔمِس ہی بٔنِو؟ فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اگر تُہۍ تہِ بٔنِو یِتھے پٲٹھۍ ایمان انن وٲلۍ، اگر تُہۍ تہِ بٔنِو یِتھے پٲٹھۍ وفادار، یِتھ پٲٹھۍ چٲنۍ اسلاف بنے، یِتھ پٲٹھۍ وفادٲری ہُنٛد کردار ہوو صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین، تُہۍ تہِ لٔبِو ہدایت۔ ییٚلہِ تُہۍ تہِ بٔنِو تِتھے پٲٹھۍ پتہٕ پتہٕ پکن وٲلۍ، تُہۍ تہِ بٔنِو تِتھے پٲٹھۍ ایمان انن وٲلۍ، تُہۍ تہِ بٔنِو تِتھے پٲٹھۍ وفادار و وفاشار، یِتھ پٲٹھۍ وفادار بنے صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ ژۄشوٕنی یارن لگہٕ ہا پٲری، اصحاب سٲری سٲنۍ سردار۔ رحمت بے حد سوٗزِنکھ بٲری، اصحاب سٲری سٲنۍ سردار۔ وۄنۍ کیٛاہ اپنا سٲری زانوکھ مقبول بٲری، مہاجر اہل بیت بیٚیہِ انصار۔ یُتھ نہٕ یوٗٹیوٗبس پٮ۪ٹھ کٲنٛسہِ ہُنٛد واز بوزکھ، پتہٕ کرکھ تنقیٖد کٔمِس؟ عمرو ابن العاصس۔ پتہٕ کرکھ امیر معاویہس تنقیٖد، پتہٕ کرکھ ترٛٮ۪ن خلیفن تنقیٖد۔ یُتھ نہٕ کٲنٛسہِ یوٗٹیوٗبرٕ سُنٛد واز بوٗزِتھ صحابن متعلق گژھِ نہٕ شکوک و شبہات، یُتھ نہٕ اپٲرِم یا یپٲرِم کانٛہہ پانس برونٛہہ کنہِ ٹیبلس پٮ۪ٹھ کتاب جوڑا تھایہِ، پتہٕ کری ژےٚ شکوک و شبہاتن اندر مبتلا صحابن متعلق، ژٕ تہِ آسکھ تٔمۍ سٕنٛز بوٗلۍ پتہٕ پران لور منڈہس اندر۔ ژٕ تہِ آسکھ تٔمۍ سُنٛدُے عقیدٕ پھہلاوان ویرناگس اندر، ژٕ تہِ آسکھ دپان غلط چھُ کوٚرمُت عثمان ذی النورن رضی اللہ عنہ۔ تِمو چھُ کتابن منٛز لیوٚکھمُت سُہ اوس کُمبہٕ پرور۔ کیٛاہ اوس؟ کتھ چھوا فکرِ تران؟ تِمو چھُ لیوٚکھمُت تٔمۍ أنۍ پننی یوت عہدن پٮ۪ٹھ، تٔمۍ کٔر زیادتی۔ یِم چھِ ونان فاروق اعظم رضی اللہ تعالیٰ عنہن کوٚر فلٲنۍ مسلس اندر نعوذ باللہ گپلہ۔ ژٕ تہِ مانکھا؟ مانکھا؟ اگر ژےٚ تہِ بہٕ ونُتھ ایمان روٗدا، ژےٚ چھُے پرُن تیٚلہِ سورہ حدید، یُس نہٕ أسۍ پرنٕے قرآن مجید۔ اسہِ چھُ باقی باقی چیٖزن کُن زۄن۔ قرآن مجید چھِنہٕ پرنہٕ خٲطرٕ تیار۔ تتہِ چھُ قرآنس منٛز سورہ حدیدس منٛز ہٲیِتھ، "وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ"۔ یِمن سارنٕے سۭتۍ چھُ کوٚرمُت رٕژرُک وعدٕ رۄبن۔ کمن سۭتۍ؟ صحابن سۭتۍ۔ برابر ابا بکر صدیقس پٮ۪ٹھ 110 ہجری منٛز گُزریو ٲخری صحابی۔ تٔمِس کیٛاہ اوس ناو؟ عامر بن واصلہ۔ کیٛاہ اوسُس ناو؟ کتھ ہجری منٛز گُزریو؟ 110 ہجری منٛز، شہر اوس مکہ، کنیت ٲسٕس ابو طفیل، سٲری پٔرِو رضی اللہ تعالیٰ۔ رب فرماوان برابر ابا بکر صدیقس پٮ۪ٹھ عامر بن واصلہس تام رضی اللہ تعالیٰ عنہس سۭتۍ میون رٕژرُک وعدہ۔ حسنیٰ چھِ قرآن مجیدٕکۍ لفظ۔ حسنیٰ گوٚو رٕژرُک وعدہ۔ تفسیر پٔرزٮ۪س تفسیر ابن عباس، سٲری پٔرِو رضی اللہ۔ یہِ چھُنہٕ مےٚ بنوومُت مفسر، یہِ بنوو دُعاہن مفسر۔ أمِس دیُت دُعا محمد رسول اللہ صلی اللہ علیہ وسلمن۔ کر؟ بچپنس منٛز ییٚلہِ قضایہِ حاجتہٕ خٲطرٕ نیوٗ تشریف محمد رسول اللہ۔ تِم ٲسۍ نہٕ بستی منٛز کران قضایہِ حاجت، تیٚلہِ ٲس نہٕ لیٹرین کینٛہہ، تِمن اوس پٮ۪وان بستی نٮ۪بر نیرُن۔ تِم ٲسۍ ییٖتیٛاہ باحیا، تِہنٛدٮ۪ن معجزاتن منٛز چھُ اکھ معجزٕ، اگر نہٕ کُنہِ جایہِ پردٕ آسہِ ہے، تِم ٲسۍ کُلِس ونان، "ولہٕ سا یوٗرۍ کُلِس۔" کُل اوس پردٕ کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ لور منڈُہُک مسلمان، ویرناگُک مسلمان، ڈوٗریُک مسلمان، ویجبیاریُک مسلمان وتہِ پٮ۪ٹھ بیہوان پِشابس۔ بیہوان چھا؟ نہ۔ فرمووُکھ، یُس وتہِ پٮ۪ٹھ بیہہِ پِشابس، تٔمۍ کوٚر لعنتس منٛز پنُن پان گرفتار۔ کتھ منٛز؟ عقیٖدٕ تہِ بوٗزِو تہٕ ادب تہِ بوٗزِو۔ تتہِ آو وننہٕ، اتقوا اللعینین، دۄن لعنت چو کامیو نِش بٔچِو۔ وما اللعینان، مسلم کتاب الطہارہ، یورٕ گٔژھِتھ کھوٗلزیو مسلم کتاب۔ دۄن لعنت چو کامیو نِش بٔچِو۔ عرض آو کرنہٕ، یِم کم زٕ لعنت چہِ کامہِ؟ فرمووُکھ، الذی یتخلی فی طریق الناس او فی ظلہم، لعنت چہِ کامہِ گٔے یِم سڑکن پٮ۪ٹھ آسن پِشاب کران۔ کپٲرۍ آسن کران پِشاب؟ سڑکن پٮ۪ٹھ۔ کٲشُر چھُ وُنہِ سڑکن پٮ۪ٹھ پِشاب کران، پتہٕ چھُ گنڈان ڈوٗر تھوٚد ؤتھِتھ، میٚژ چھُ ہٮ۪وان، میٖلس تام چھُ آسان سترٕ جایہِ تھپھ کٔرِتھ تہٕ پتہٕ چھُ آسان کتھ تہِ کران۔ یی چھا کران؟ یہِ چھا جٲیز؟ یہِ چھا جٲیز؟ کٲشرِس چھنہٕ وُنہِ پتہ میٚژ کِتھ پٲٹھۍ چھِ ہٮ۪وان۔ یہِ چھُ میٚژ ہٮ۪وان۔ ڈرایور بھائی چھُنہ پکان۔ پتہٕ کرو سُہ انشاءاللہ۔ تمہِ خٲطرٕ کرو سسٹمس گُزٲرِش۔ ڈرایور بٲے چھِ بعضے مجبوٗر، ییٚمہِ ساتہٕ جام گژھِ۔ البتہٕ کرو سسٹمس، نظامس گُزٲرِش، امہِ خٲطرٕ تھٲیِن دٔچھِنۍ کھووُر پروگرام، یُس زن یِم ہیٚکن یہِ ماحول صاف و پاک تھٲیِتھ، نتہٕ گژھِ پولوٗشن۔ نتہٕ کیٛاہ گژھِ؟ پولوٗشن۔ امہِ خٲطرٕ چھُ اسہِ تہِ کمر بستہٕ گژھُن، امہِ خٲطرٕ چھُ نظامس تہِ دٔچھِنۍ کھووُرۍ لیٹریٖن تھاونہِ بنٲیِتھ، تاکہِ تِم گژھن تمہِ ساتہٕ استعمال، ییٚمہِ ساتہٕ ٹریفک جام آسہِ گژھان۔ ییٚمہِ ساتہٕ ٹریفک جام آسہِ گژھان۔ تہٕ بہرحال فرمووُکھ، ییٚلہِ وتن پٮ۪ٹھ پِشاب یی کرنہٕ، پتہٕ چھِ کٲشِرۍ میٚژ ہٮ۪وان، یِم چھِ کڑان، أمِس چھُ کٔمۍ تام ووٚنمُت 100 قدم چھِ کڑٕنۍ۔ دپان، مےٚ چھُ وظیفہٕ۔ کیٛاہ چھُم؟ مےٚ چھِ کٔژ قدم کڑٕنۍ؟ 100 قدم۔ مےٚ چھُ پیٖر صٲبن ووٚنمُت، 100 قدم کٔڑۍ زِ میٚژ ہٮ۪وان ہٮ۪وان۔ اکھا وٕچھ مےٚ میٚژِ وِچھ کیٛاہ تام پران۔ تٔمِس ووٚن مےٚ، ژٕ کیٛاہ چھُکھ پران؟ دوٚپُن، بہٕ چھُس میٚژِ ونان، اسکت من ذکر اللہ۔ اسکت۔ یہِ چھُنہٕ اسنُک مقام، یہِ چھُ ودنُک مقام۔ فرمووُکھ، ان کل نفس لما علیہا حافظ۔ تۄہہِ منٛز چھُنہٕ کٕہٕنۍ ییٚمِس نِش نہٕ رۄبن چھِ تھٲمٕتۍ فرشتہٕ۔ اکھ گٔے حفاظت کرن وٲلۍ، بیٚیہِ گٔے کرامن کاتبین یعلمون۔ تِم چھِ تہِ سورُے لیکھان یہِ ژٕ تہٕ بہٕ کران۔ کینٛژن موقعن پٮ۪ٹھ چھِنہٕ یِم کرامن کاتبین لیکھان کینٛہہ۔ تِمن منٛز کُس چھُ؟ تِمن منٛز کُس چھُ؟ تِمن منٛز چھُ اکھ یُس پِشاب کرن وول چھُ، امہِ ساتہٕ چھِ یِم أمِس نِش دوٗر گژھان۔ تِمن منٛز چھُ سُہ یُس گرٕ بٲژس قریٖب گژھِ۔ کٔمِس گژھِ؟ گرٕ بٲژس قریٖب۔ یُس بیت الخلاہس منٛز اژِ، یُس غسل کرنہِ اژِ، امہِ ساتہٕ چھِ یِم روزان أمِس نِش دوٗر۔ مگر یُس یہِ پِشاب کرنہِ گژھِ، اگر أمۍ امہِ ساتہٕ تھوو کلام جٲری، تِمن چھُ پٮ۪وان مجبوٗر واپس یُن تہٕ تِمن چھُ پٮ۪وان أمۍ سُنٛد یہِ گۄناہ لیکھُن۔ امہِ ساتہٕ چھُنہٕ کِہیٖنۍ پرُن۔ یہِ کٔمۍ چھُے ژےٚ یہِ دٔلیٖل ؤنمٕژ؟ یہِ چھِ جہالتس پٮ۪ٹھ مبنی۔ ییٚمۍ ژےٚ یہِ چھُے ووٚنمُت، امہِ ساتہٕ ٲسۍ یہِ میٚژ ہٮ۪وان ہٮ۪وان پران، اسکت من ذکر اللہ، امہِ ساتہٕ چھُ ٹوٹل خاموشی کرٕنۍ اختیار۔ بیٚیہِ چھِ میٚژ تہِ ہیٚنۍ پتھر بِہتٕے، تھوٚد ؤتھِتھ چھُنہٕ انسانس نہ پکنُک اجازت، نہ چھُ میٚژ ہٮ۪نُک اجازت، نہ چھُ میٚژ ہٮ۪نُک اجازت۔ میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، یہِ چھُ قضایہِ حاجتہٕ خٲطرٕ نیران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ قضایہِ حاجتہٕ نِش فراغت کران، یِم آیہِ اتھ جایہِ واپس، یِمو لٔب آبہٕ نٲرا۔ یِمو کوٚر معلوم یہِ آبہٕ نٲر کٔمۍ چھِ تھٲومٕژ۔ عرض آو کرنہٕ، یہِ تھٲو حضرت عباس سٕنٛدۍ فرزندن، ییٚمِس ناو عبداللہ۔ کیٛاہ چھُس ناو؟ عبداللہ۔ أسۍ کیٛاہ پرو؟ رضی اللہ تعالیٰ۔ صحابہٕ صٲبن ہُنٛد تعداد چھُ لچھ علاوٕ۔ 500 صحابہٕ صٲب چھِ تِم ٲسمٕتۍ یِمن ناو چھُ اوسمُت عبداللہ۔ 500 صحابہٕ صٲبن کیٛاہ چھُکھ اوسمُت ناو؟ یہِ تہِ بوٗزِو، از چھِ کران مولوی صٲبس فون، مولوی صٲب ناو 5-10 وَن تہٕ، مگر سُہ ؤنۍ زِ ناو یُس نہٕ کٲنٛسے آسہِ۔ سُہ ؤنۍ زِ ناو۔ مولوی صٲبس ہیٚتِکھ 10-15 ناو، پتہٕ ترٛووُکھ ہوم منسٹری منٛز۔ کتھ منٛز؟ ہوم منسٹری منٛز۔ ییٚلہِ موج کرِ قبوٗل، بیٚنہِ کرِ قبوٗل، خاندارِنۍ کرِ قبوٗل، تہٕ تیٚلہِ گوٚو ناو اصل۔ مولوی صٲب ؤنۍتن خبر کوٗتاہ رُت ناو، یوٚتام نہٕ خاندارِنۍ کرِ قبوٗل، توٚتام چھُنہٕ مرد ماننٕے۔ بیٚیہِ چھِ دَپان، 5-10 ناو دیٖزِ، مگر دیٖزِ تِم یِم نہٕ کٲنٛسے آسن۔ پتہٕ ووٚنُکھ سٲنِس أکِس عٲلمس، تٔمۍ ووٚنُس، کرُس تیٚلہِ ناو تصرُف دار، سُہ چھُنہٕ کٲنٛسے۔ دوٚپنس، اَن سُہ ناو کتہِ اَنہٕ بہٕ یُس نہٕ کٲنٛسے آسہِ؟ ناو رلی، ناو چھِ کٔژ تام یِم رلن۔ عبداللہ اوس 500 صحابہٕ صٲبن ناو، رضوان اللہ تعالیٰ علیہم۔ یِمن منٛز ٲسۍ پانٛژھ عبداللہ مشہوٗر۔ کٔژ حض؟ تہِ کٔرۍزیو تُہۍ پانے معلوٗم، وقت چھُنہٕ تیوٗت اجازت دِوان کینٛہہ۔ یِمن منٛز اوس اکھ عبداللہ ابن عباس رضی اللہ عنہما۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم وُچھ، یہِ اوس وُنہِ بچے، أمۍ تھٲو آبہٕ نٲر وضوٗ خٲطرٕ۔ کمہِ خٲطرٕ؟ وضوٗ خٲطرٕ۔ رسول اللہ صلی اللہ علیہ وسلم وُچھ أمۍ سٕنٛز یہِ ذہانت۔ پیغمبر کریم صلی اللہ علیہ وسلم گٔے خۄش، تِمو تُلۍ دستِ مبارک، فرموکھ، اللہم فقہہ فی الدین وعلمہ التاویل، اللہم فقہہ فی الدین وعلمہ الکتاب۔ پروردگار، أمِس بچس کٔرزِ دینٕچ فقاہت عطا۔ پروردگار، أمِس بچس کٔرزِ کتابہِ ہُنٛد علم عطا۔ بچہٕ کُس اوس؟ عبداللہ ابن عباس رضی اللہ عنہما۔ لور منڈا چہِ یتھ مسجد منٛز کرٕ بہٕ گُزٲرِش پانس تہٕ تۄہہِ۔ مےٚ چھا زانٛہہ دُعا موٚنگمُت میون نیٚچوٗ بناوُن مُفسِرِ قرآن؟ موٚنگمُت چھُما؟ مےٚ چھُ موٚنگمُت پروردگارا ڈاکٹر، پروردگارا انجینئر، پروردگارا ہائی کلاس بزنس مین، پروردگارا ہائی کلاس آفیشل بنٲوزن۔ مگر یہِ چھُ دُعا منگان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پروردگارا یہِ بچہِ بنٲوزن مُفسِرِ قرآن، أمِس کٔرزِ کِتابہِ ہُنٛد علم عطا۔ دعا کوٚر قبول پروردگارن۔ 13 سال کی عمر میں ابن عباس نے رضی اللہ تعالیٰ عنہ نے دنیا سے یہ فرمایا، اے دنیا والو، اگر آپ کو 114 سورہ مبارک میں سے کسی بھی سورہ شریف کی تفسیر مطلوب ہو تو میری طرف، 13 سالہ نوجوان کی طرف رجوع کیجیے۔ 13 وٲرِس نوجوانس کُن کٔرِو رجوع، بہٕ ونہو 114 سورہ مبارکن ہُنٛد تفسیر۔ 114 سورہ مبارکن اوس تفسیر زانان۔ عمر کیٛاہ ٲسٕس؟ از چھَنہٕ 13 وٲرِس تگان نمازٕے پرٕنۍ، أمِس چھَنہٕ پتہٕے تکبیرِ تحریمہ کِتھ کٔنۍ چھِ۔ أمِس چھَنہٕ پتہٕے جنازس منٛز چھا دوٚیِم دُعا، چھا؟ لور منڈاہس منٛز چھا اکھ دُعا پران کِنہٕ زٕ؟ اکوے چھِنہ پران؟ اکوے پروا کِنہٕ زٕ پرو؟ شےٚ پرو، ستھ پرو۔ کُنہِ ساتہٕ ہٮ۪کو ژورو تکبیرو علاوٕ تہِ پٔرِتھ، پٲنٛژِم تکبیٖر تہِ پٔرِتھ، شیٚیِم تکبیٖر تہِ۔ اگر لور منڈاہس منٛز شیٚیِم تکبیٖر پرو جنازس، حالات روزِ نا ٹھیٖکھٕے؟ خرابٕے گژھِ نا؟ خرابٕے گژھِ۔ اگر دوٚیِم دُعا پرو، اللهم اغفر له وارحمه وعافه واعف عنه وأكرم نزله ووسع مدخله واغسله بالماء والثلج والبرد إلى الآخر۔ اگر ترٛیٚیِم دُعا پرو، اللهم اغفر لجميع المؤمنين الذين شهدوا على ذلك بالوحدانية وبنبيك الذي أرسلته۔ اگر ژوٗرِم دُعا پرو جنازس منٛز، حالات روزِ نا ٹھیٖکھٕے؟ اَمے خٲطرٕ چھِ مسجد۔ بچہِ ہیٚچھنٲیہُکھ، بچہِ گژھِ پانے گژھُن ژےٚ تہٕ مےٚ جنازٕ پرنہٕ خٲطرٕ تیار، تیٚلہِ چھُکھ ژٕ کامیاب مول۔ ییٚلہِ ژٕ بچہِ لۄکچارٕ پٮ۪ٹھٕے ہیٚچھنایہِ ہٮ۪ن کتاب الوضو، کتاب الغسل، کتاب الجنائز، کتاب الصلاۃ، کتاب الایمان۔ عبداللہ ابن عباس اوس ونان سورہ حدید کِس آیتس تفسیر، یۄس نہ مےٚ پٔر، وَكُلًّا وَعَدَ اللَّهُ الْحُسْنَىٰ۔ یُس زن یہِ سورہ حدیدس اندر چھُ، یِمن سارنٕے صحابن سۭتۍ چھُ رٕژرُک وعدٕ۔ رٕژر دٔپِتھ ونان عبداللہ ابن عباس رضی اللہ عنہما فرماوان، یِم سٲری چھِ جنتی کٔرمٕتۍ بیان ذاتِ پاکہِ حضرت اللہ۔ کم چھِ جنتی؟ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ سٲری زانُکھ مقبول بٲری مہاجر، اہل بیت بیٚیہِ انصار، مشہوٗر تِہنٛزٕے برخوردٲری، اصحاب سٲری سٲنۍ سردار۔ میانیو عزیزو، میانیو شفیقو، حضرت ابراہیم خلیل الرحمن علیٰ نبینا علیہ الصلوۃ والسلام چھُ دعا منگان، ییٚمہِ منٛز دیزِ با ایمانٕے یوت رزق ثمراتو اندر، یِم چٲنِس ذاتِ اقدسس پٮ۪ٹھ، یِم آخرت کِس دۄہس پٮ۪ٹھ آسن ایمان تھاوان۔ اے ابراہیم، بہٕ دِمے تِمن تہِ دُنیا، یِم نہٕ مےٚ ایمان انن۔ کیازِ؟ دُنیا چھُ کمزور۔ امہِ خٲطرٕ چھُ پنٕنۍ سنن ترمذی۔ سنن ترمذیس اندر کیٛاہ چھُ ہٲیِتھ؟ لو كانت الدنيا تعدل عند الله جناح بعوضة، اگر دُنیاہس آسہِ ربس نِش قدر و قۭمت مچھِ ہٕنٛدِس پرس برابر، ما سقى كافرا منها شربة ماء، ییٚمہِ دُنیا منٛز دی ہا نہٕ کٲفرس اکھ تریشہِ دام تہِ نصیب پروردگار۔ مگر دُنیاہس چھُنہٕ وزن۔ دُنیا دیُت منٛزٕ فرعونس ربن، تہٕ یُس موسیٰ علیہ السلام اوس، سُہ پکنووُن مصر پٮ۪ٹھ مدین تام پیدل۔ کتہِ پٮ۪ٹھ؟ مصر پٮ۪ٹھ۔ سُہ پکنووُن پیدل، تٔمِس اوس نہٕ پایے مبارکن کھۄربان تہِ۔ فرید الدین عطارس ژٔج کرٛٮ۪کھ نیٖرِتھ۔ زٲنِو نا فرید الدین عطار، یہِ چھُ بُزرگو منٛز گُزریومُت۔ دوٚپُن، آئے کہ راہ گنج و نعمت میں دہد، دیگر راہ رنج و زحمت میں دہد۔ یِمو فارسی پوٚرمُت آسہِ، أسۍ چھِ پرنٲومٕتۍ فارسی، مےٚ چھُ پوٚرمُت، تٔمِس تہِ کٔرِن رُت، ییٚمۍ بہٕ پرنومُت چھُس، ٲٹھمہِ تام چھُ مےٚ فارسی پوٚرمُت۔ یہِ چھُس ونان فرید الدین عطار، دپان چھُس، مےٚ آکھ ژٕ سمجھ ییٚمہِ سۭتۍ، آئے کہ راہ گنج و نعمت میں دہد، دیگر راہ رنج و زحمت میں دہد۔ اکھ آسہِ خۄدٲیتُک دعویٰ کران، تٔمِس سوزکھ تیٖژ نعمژٕ، تِمن آسہِ نہٕ گرٛٮ۪نٛدٕے۔ بیٛاکھ آسہِ دۄہس راتس سجدٕ دِوان، سُہ تڑپایہِ ہن اکہِ تریشہِ دام خٲطرٕ۔ یِہوٚے گوٚو ذاتِ پاکہِ حضرتِ اللہ۔ موسیٰ صٲب پکنووُن مصر پٮ۪ٹھ مدین تام پیدل۔ مدین وٲتِتھ ترٛوو تٔمۍ أکِس کُلِس تل کنہِ آرام۔ پتہٕ چھُ پرُن سورہ قصص۔ کیٛاہ چھُ پرُن؟ پتہٕ دِژٕن ربس کُن یہِ داد، قال رب لما انزلت الی من خیر فقیر۔ عرشہِ وٲلۍ، فرعونن کوٚر میانہِ خٲطرٕ تتہِ قتلُک اعلان۔ ییٚتھس تہِ پیٚیہِ موسیٰ علیہ الصلوۃ والسلام، سُہ چھُ قتل کرُن۔ بہٕ آس پناہ نِنہٕ خٲطرٕ مصر پٮ۪ٹھ مدین۔ کوٚت ووتُس؟ مدین۔ مگر ییٚلہِ بہٕ مدین ووتُس، قال رب لما انزلت الی من خیر فقیر۔ ییٚتہِ چھِ کُلِس تل کنہِ آرام ترٲیِتھ دعا کران موسیٰ علیہ الصلوۃ والسلام، بہٕ سی فقیٖر بٔنِتھ چانہِ دربار۔ یہِ کینٛژھا خۄش گژھِ تہِ کٔرزٮ۪م عطا۔ ییٚتہِ چھُنہٕ کِہیٖنۍ، نہ ڈیرٕ، نہ کُنہِ جایہِ بتہٕ میوٚنٛڈا، نہ کُنہِ جایہِ چایہِ داما، نہ کُنہِ جایہِ پناہ۔ موسیٰ علیہ الصلوۃ والسلامس وۄنۍ چھِ فقیٖر بٔنِتھ آلو کران۔ کُس حظ؟ حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ یِم گٔے دُنیٲوی نعمژٕ، مگر ژےٚ تہٕ مےٚ چھَنہٕ کٔرمٕژ دیٖنی نعمت عطا۔ دُنیٲیی نعمت چھِ دِوان رۄب تِمن تہِ یِم نہٕ سجدے کرن زانٛہہ۔ مگر ژٕ تہٕ بہٕ چھِس ٹٲٹھۍ، ژےٚ تہٕ مےٚ چھُن کوٚرمُت ایمان عطا، چھُن نا کوٚرمُت؟ أسۍ چھِ مُسلمان، سٲری چھِنا مُسلمان؟ حنفی بٲے تہِ مُسلمان، اہل الحدیث بٲے تہِ۔ اہل الحدیث چھا مُسلمان یپٲرۍ؟ سٲنۍ کِنۍ چھِ یِمن مُسلمان ونان۔ یپٲرۍ چھِکھا ونان مُسلمان؟ ویجبیار چھِ یِمن ونان مُسلمانٕے۔ تُہۍ تہِ چھِوکھا مُسلمانٕے ونان؟ آ، اہل الحدیث تہِ مُسلمان، حنفی تہِ مُسلمان، شافعی تہِ مُسلمان۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ بٕے یوت چھُس، یُتھ نہٕ کٲنٛسہِ خیال آسہِ بٕے یوت چھُس شاید، نہ، پروردگار چھُ مُسلمانس گوٚمُت عزت و وقار عطا کران۔ مُسلمانس گژھِ نہٕ ٹیٖز کرُن۔ مُسلمان گوٚو سُہ ییٚمۍ کلمہٕ پوٚر۔ گۄڈٕ آس سمجھ لا الہ۔ اگر کانٛہہ وُنی دپہِ بہٕ پرٕ کلمہٕ، سُہ کیٛاہ ہیٚچھناوہون؟ دپوس دِ گوٲہی، اشہد ان لا الہ، دِ گوٲہی کٕہٕنۍ چھُنہٕ معبوٗدِ برحق، معبوٗدانِ باطل چھِ واریاہ، مگر معبوٗدِ برحق چھُ اکوے۔ معبوٗدانِ باطل چھِ واریاہ، تِم ہیٚکن کرورن منٛز ٲسِتھ، لچھن منٛز ٲسِتھ، مگر ژٕ مٲنۍ زِن پنُن معبوٗدِ برحق۔ اوے چھُ کلمُک ترجم۔ تُہۍ کیٛاہ چھِو کلمس ترجم پران؟ کوئی معبود نہیں ہے سوائے اللہ کے، یہِ چھُ غلط ترجم۔ کوئی معبود حقیقی نہیں ہے سوائے اللہ۔ بزرگو، لا معبود بحق الا اللہ۔ یِمو عربی پوٚرمُت آسہِ، کلمس گژھِ ترجم زاننٕچ کوٗشش کرٕنۍ۔ لا معبود بحق الا اللہ، کٕہٕنۍ چھُنہٕ پوٚز معبوٗد سوائے حضرت اللہ۔ اتھ چھِ ستھ شرائط۔ کٔژ شرائط؟ لا الہ الا اللہ پرنس کٔژ شرائط؟ ستھ چھا کٲنٛسہِ معلوٗم؟ معلوٗم چھا؟ اسہِ دیُت دکے یوت، پٔرِو کلمہ نبی لا الہ الا اللہ۔ دکہٕ وِزِ لا الہ الا اللہ ستھ شرائط زٲنۍ نہٕ، اوے گوٚو نا اختلاف۔ اگر زونمُت آسہِ ہے لا الہ الا اللہ، تیٚلہِ ما آسہِ ہے یہِ حالت، تیٚلہِ ما آسہِ ہے مسجدن منٛز گارن ناد۔ دِوان چھا کِنہٕ نہٕ؟ لڑایہِ بغٲر حض دِوان چھا گارن ناد؟ پروردگار سُے یوت چھا مسجد منٛز لایان ناد کِنہٕ گارن تہِ؟ یہِ کیٛاہ آسان یتھ لیکھِتھ؟ خبر تۄہہِ چھُوا لیکھِتھ؟ مسجدن چھُ آسان اکثر لیکھِتھ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ سورہ جنٕچ آیت۔ مولوی صٲب چھُ حافظ شاید، یوٚتام مےٚ ریڈ کوٚر، حافظ صٲب چھُ۔ سورہ جنٕچ آیت، وَأَنَّ الْمَسَاجِدَ لِلَّهِ۔ یِم مسجد چھو کٔمۍ سٕنٛدِ خٲطرٕ؟ فَلَا تَدْعُوا مَعَ اللَّهِ أَحَدًا۔ یُتھ نہٕ مسجد منٛز ٲسِو مےٚ سۭتۍ، مےٚ تہِ ٲسِو منٛگان، بیٚیہِ کٔمِس ٲسِو منٛگان؟ غٲرن تہِ۔ از چھا منٛگان غٲرن تہِ؟ وُنہِ چھِ آسان سلام پھِرنَے۔ رس بہ فریاد یا شاہ بغداد۔ ونان چھا؟ وُنہِ چھِ آسان سلام پھِرنَے۔ المستغوث یا رسول اللہ۔ گۄڈٕ چھُ سمجھُن لا الہ، گۄڈٕ چھِ ستھ شرائط اَمِکۍ حٲصِل کرنُک کردار پیش کرُن۔ اگر یِتھے پٲٹھۍ آسہِ ہے یہِ کلمہٕ پرُن، تیٚلہِ پرے یہِ ابو جہل تہِ۔ تٔمِس توٚر فِکرِ، ییٚلہِ کوہِ صفاہس پٮ۪ٹھ گوٚو کھڑا محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونکھ، اگر ونہو یتھ پٔتۍ کِنۍ چھُ حملہٕ کرن وول بوٚڑ فوج، تُہۍ کیٛاہ کٔرِو؟ مٲنِوا؟ کیٛاہ ووٚنُکھ؟ دوٚپُکھ، اہن حض، تُہۍ چھِو اَسہِ لٔبمٕتۍ ہمیشہِ پٔزۍ۔ کیٛاہ چھِو لٔبمٕتۍ؟ پٔزۍ۔ مےٚ کُن تھٲیتو تُہۍ توجہ، پوٗرٕ توجہ۔ فرمووُکھ، کٕہٕنۍ نہٕ حملہٕ کرن وول۔ البتہ بہٕ چھُسو ونان، یا ایھا الناس قولوا لا الہ الا اللہ تفلحوا۔ کامیاب گژھِو ییٚلہِ لا الہ الا اللہ پٔرِو تہٕ زٲنِو۔ سورہ محمدس منٛز ووٚن ربن، فاعلم انہ لا الہ۔ گۄڈٕ چھُ زانُن یِہوٚے۔ یِم مےٚ آیات تلاوت کٔرۍ، تِمن ہُنٛد نچوڑ چھُ یِہوٚے۔ اکھ کٔر مےٚ سورہ بقرہٕچ، بیٛاکھ کٔر مےٚ سورہ آل عمرانٕچ۔ رب فرماوان، یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، پوٗرٕ پوٗرٕ گٔژھزیو اسلامس اندر دٲخل۔ پوٗرٕ پوٗرٕ گٔژھزیو اسلامس اندر۔ کینٛہہ منٹ گژھن ژیر، تُہۍ ما بامبریو؟ بامبریو ما؟ نہ نہ، از چھِ راتھ بٔڑٕے پہم۔ کینٛہہ منٹ گژھن ژیر، مگر از دیٖزیو وننہٕ، از آیہِ نا گۄڈنِکہِ لٹہِ یپٲرۍ لور منڈا۔ أسۍ ٲسۍ یِوان یپٲرۍ، ییٚتہِ اوس جام گژھان۔ مگر جام دِمو نہٕ از گژھنہٕ کینٛہہ، از کرو کٲم انشاءاللہ، از کرو ہیٚچھنٕچ کوٗشش۔ فرمووُکھ، پوٗرٕ پوٗرٕ گٔژھِو اسلامس منٛز دٲخل۔ اسلامس چھِ پانٛژھ شعبہٕ۔ کٔژ شعبہٕ؟ خبر تۄہہِ چھا بوٗزمُت، پوٚرمُت آسِوٕ تۄہہِ میانہِ کھۄتہٕ زیادٕ، تہٕ مگر مےٚ کُن تھٲیزیو شاگردس کُن از توجہ۔ گۄڈٕنیُک شعبہٕ چھُ اعتقاد۔ کیٛاہ چھُ؟ دوٚیِم شعبہٕ چھُ عبادات، ترٛیٚیِم شعبہٕ چھُ معاملات، ژوٗرِم شعبہٕ چھُ اخلاقیات، پوٗنٛژِم شعبہٕ چھُ معاشرت۔ مسجد چھِ عالی شان بنٲیِتھ۔ یِمو یہِ بنٲومٕژ، ییٚمۍ بنٲومٕژ، تٔمِس کٔرِن جنتس اندر جاے پروردگار، مع اہل و عیال۔ مگر اگر مسجد خامٕے آسہِ، پتہٕ آسہِ کتھ فکرِ تٔرمٕژ، مسلمان چھُ کامیاب۔ اگر مسجد آسہِ خبر کۭژاہ پینلنگ کٔرمٕژ، پتہٕ آسہِ نہٕ کتھ تٔرمٕژ فکرِ، مسلمان چھُ تیٚلہِ کمزور۔ مسلمان چھُ تیٚلہِ۔ مسجد نبوی ٲس، تتھ اوس کھٔزٕر دٮ۪لن ہُنٛد چھت۔ تتہِ ٲس نہٕ پینلنگ کٔرِتھ، مگر تتہِ یِم درٛاے، تِم درٛاے پۄختہٕ۔ از چھِ میانہِ مسجد منٛز پینلنگ کٔرِتھ، چانہِ مسجد منٛز پینلنگ کٔرِتھ۔ از چھُ سُہ فرش فروش، عقل چھِ حٲران گژھان۔ یہِ گٔے دیندٲری ہٕنٛز مثال۔ یِمو یہِ کوٚرمُت، تِمن کٔرِن یہِ عمل قبوٗل پروردگار۔ پننہِ گرٕ کھۄتہٕ گژھِ رُت آسُن رۄب سُنٛدُے گرٕ۔ پننہِ گرٕ کھۄتہٕ گژھِ رُت آسُن رۄب سُنٛدُے گرٕ۔ یہِ گٔے ایٖمانٕچ علامت، یہِ کٔرنیو قبوٗل پروردگار۔ مگر ہوتہِ ٲس خام مسجد، مگر یِم تتہِ درٛاے، تِم درٛاے پۄختہٕ۔ تِم درٛایہِ۔ یتھ مسجد چھِ زٕ پور، ترٛےٚ پور، ژور پور بناوٕنۍ۔ کٔژ پور؟ ژور پور۔ مگر ژور پور ہٮ۪کوس تیٚلہِ بنٲیِتھ، ییٚلہِ کٕن آسٮ۪س مضبوٗط۔ کیٛاہ آسٮ۪س مضبوٗط؟ کٕن۔ اوے چھُ توجہ پٮ۪وان گۄڈٕنٮ۪تھ کٕنس کُن دیُن۔ اسلامس یِم پانٛژھ شعبہٕ چھِ، امیُک کُن گوٚو اعتقاد۔ کیٛاہ گوٚو؟ ییٚلہِ اعتقادن ہُنٛد چیپٹر آسہِ صحیح تہٕ مضبوٗط، تیٚلہِ چھِ باقٕے شعبن شوٗب، تیٚلہِ چھِ عباداتن شوٗب، تیٚلہِ چھِ معاملاتن شوٗب، تیٚلہِ چھِ اخلاقیاتن شوٗب، تیٚلہِ چھِ معاشرتس شوٗب۔ اگر اعتقادٕے اوس کمزور، گۄڈٕنیتھ چھُ اعتقاد۔ 9 ہجری اندر کوٚر زٕ صحابہٕ روان محمد رسول اللہ صلی اللہ علیہ وسلم۔ 9 ہجری ٲس، یعنی 9 ؤری ٲسۍ گٔمٕتۍ مدینہ منورس منٛز، 13 ؤری گٔے مکٕکۍ، بیٚیہِ گٔے 9 ؤری مدینٕکۍ۔ کٔژ ؤری گٔے؟ 13 تہٕ 9 کٔژ گٔے؟ اللہ اکبر، 22 ؤری۔ 22 ؤری اوس ووتمُت دعوت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ صحابی کٔرِکھ روان، أکِس اوس ناو معاذ ابن جبل رضی اللہ، بیٚیِس اوس ناو ابو موسیٰ اشعری۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یہِ معاذ ابن جبل چھُ سُہ خۄش قسمت رضی اللہ تعالیٰ عنہ، ییٚمِس مدینہٕ نٮ۪بر درٛایہِ سۭتۍ محمد رسول اللہ۔ معاذ ابن جبل اوس سوارِ پٮ۪ٹھ سوار، پیدل اوسُس رخصت کرنہِ مدینہٕ نٮ۪بر محمد رسول اللہ۔ ییٚلہِ مےٚ یہِ حدیث پوٚر گۄڈٕنِکہِ لٹہِ، بہٕ گوس حیران۔ مےٚ دوٚپ، اتہِ چھِ سٮ۪کھ، پڈرٕ تل آسہِ ہے گرد وۄتھان، یہِ ما آسہِ ہے جسمِ مبارکس یِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر عظمت وٕچھِو کیٛاہ چھِ، معاذ ابن جبل چھُ سوارِ پٮ۪ٹھ سوار، پیدل کُس چھُ پکان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ کٔرہس واریاہ نصیحت تہٕ وصیت۔ اتھ منٛز ؤنہس اکھ نصیحت، یا معاذ، انک تأتی قوما من اہل الکتاب۔ ژےٚ چھے پتہ ژٕ کمن چھُکھ واز پرنہِ گژھان، ژٕ کمن چھُکھ زیُٹھ بٔنِتھ گژھان؟ تِم چھِ اہلِ کتاب۔ اہلِ کتاب کمن چھِ ونان؟ یِمن پٮ۪ٹھ تورات بیٚیہِ انجیل گٔے نٲزِل۔ تورات تہٕ انجیل گٔے نٲزِل، یہود تہٕ نصارا۔ تِمو چھے تورات تہِ پٔرمٕژ، تِمو چھے انجیل تہِ پٔرمٕژ۔ انک تأتی قوما من اہل الکتاب۔ نماز پرناوُن چھُ کانٛہہ سہل، ریش تھاوناوُن تہِ چھُ کانٛہہ سہل، مگر کٲنٛسہِ ہُنٛد اعتقاد درست کرُن چھُ سخ۔ یہِ دعوت چھِ سخ کائناتس منٛز۔ اگر بہٕ کٲنٛسہِ ونہٕ سبحان اللہ پرٕ 100 لٹہِ، أمِس گژھِ مشکل۔ اگر بہٕ ونس قبرِ وٲلِس مہٕ منٛگ کینٛہہ، أمِس گژھن مشکل۔ گژھان چھُ سا، أڑۍ چھِنہٕ وازٕے بوزان پتہٕ، أڑۍ چھِ ژلان، دپان أمۍ ووٚن قبرِ والٮ۪ن چھُنہٕ منٛگُن کینٛہہ۔ چھِنہ واریاہن گژھان مشکل۔ یہِ اعتقاد درست کرُن چھُ سخ۔ یہِ چھِ لیکھان علماء، اگر رسول اللہ صلی اللہ علیہ وسلمو یہِ اعتقادٕچ دعوت دِژاے نہٕ، مُخٲلف گژھِ ہا نہٕ۔ مُخالفت گٔے نہٕ نماز پرناونس پٮ۪ٹھ، مُخالفت گٔے نہٕ روزٕ تھاوناونس پٮ۪ٹھ، مُخالفت گٔے نہٕ ذکر و اذکار کرناونس پٮ۪ٹھ، مُخالفت گٔے ییٚلہِ وننہٕ آو، مےٚ کُن تھٲیزیو پوٗرٕ خیال، مُخالفت گٔے شروع ییٚلہِ وننہٕ آو، کٕہٕنۍ نہٕ معبوٗد، کٲنٛسہِ تام نہٕ، نہ لات، نہ عزیٰ، نہ ود، نہ یعوق، نہ نسر، نہ کانٛہہ دِنہٕ وول، نہ کانٛہہ نِنہٕ وول، بلکہِ ژوٚل صحابیس یُتُے یوت نیٖرِتھ۔ مےٚ کُن تھٲیزیو پوٗرٕ ہوش حواس۔ صحابین ووٚن یُتُے یوت، ما شاء اللہ و شئت۔ یہِ رۄب یژھِ، یہِ تُہۍ یژھِو۔ یہِ کٔمِس ووٚنُن؟ رسول اللہ صٲبس۔ ما شاء اللہ و شئت۔ یہِ رۄب یژھِ، یہِ تُہۍ یژھِو۔ فرموس، قال اجعلتنی للہ عدلا۔ مسند احمد پٔرزیو یورٕ گٔژھِتھ، لور منڈا کیو مسلمانو، ڈوٗرِ کیو مسلمانو، ویرناگ کیو مسلمانو، گامہٕ کیو مسلمانو، قصبہٕ کیو مسلمانو۔ فرمونس، اجعلتنی للہ عدلا۔ ژےٚ بنووتھس بہٕ رۄبس برابر؟ ژٕ چھُکھ ونان یہِ رۄب یژھِ بیٚیہِ تُہۍ یژھِو۔ اکھ چھُ لفظ اجعلتنی للہ عدلا، دوٚیِم اجعلتنی للہ ندا۔ ژےٚ بنووتھا رب العالمینس تہِ کانٛہہ ند؟ امیر کبیرن کیٛاہ ووٚن؟ سٲری پٔرِو رحمت اللہ۔ لیس لہ ضد ولا ند ولا شبہ ولا شریک۔ اوراد فتحیہ چھِ أسۍ پران مگر معنی زون نہٕ۔ لیس لہ ضد ولا ند ولا شبہ ولا شریک۔ ژےٚ بنووتھس بہٕ رۄبس برابر؟ قل بل ما شاء اللہ وحدہ۔ ون یہِ کُنُے زوٚن یژھِ پروردگار۔ بہٕ اوسُس نہٕ یژھان میٲنۍ دندانہِ مبارک گژھِ شہید گژھٕنۍ۔ بہٕ اوسُس نہٕ یژھان میون سرِ مبارک گوٚژھ زخمی گژھُن۔ بہٕ اوسُس نہٕ یژھان میٲنۍ ترٛٮ۪نوَے اولادِ نرینہ گژھِ لۄکچارسٕے اندر انتقال کرٕنۍ۔ بہٕ اوسُس نہٕ یژھان جنگِ احدس منٛز گٔژھ مسلمانن ڈِفیٖٹ میلٕنۍ، شکست میلٕنۍ۔ بہٕ اوسُس نہٕ یژھان میون حمزہ، میون پِتُر گوٚژھ شہید گژھُن رضی اللہ تعالیٰ عنہ۔ یہِ بہٕ یژھٕ، وہ نہیں بنے گا، جو اللہ چاہے گا وہی بنے گا۔ بہٕ اوسُس نہٕ یژھان عائشہ گٔژھ روزٕنۍ اولادس بغٲر۔ کہو گرٕ واجنیو منٛز اکھ نہرِش۔ اگر یہِ کتھ فکرِ ترِ، تمہِ پتہٕ چھُنہٕ امہِ تھوٚد توحیٖدٕے تہٕ اعتقادٕے کانٛہہ۔ کاہ آسہٕ گرٕ واجِنۍ، اکٲے ٲس انہرِش، تٔمِس اوس ناو عائشہ رضی اللہ تعالیٰ۔ أمِس انہرشہِ گرٕ واجنہِ بنیو نہٕ اولادٕے۔ اکہِ طرفہٕ چھُ خاوند محمد رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ طرفہٕ چھُ مول ابا بکر صدیق رضی اللہ تعالیٰ۔ مگر أمِس چھُ کُنیت کائناتس منٛز ام عبداللہ۔ کیٛاہ چھُس ناو؟ ام عبداللہ چھس کُنیت۔ یہِ کیٛازِ أمِس کُنیت؟ ییٚلہِ نہٕ أمِس بنیووٕے اولاد، پتہٕ گٔے یہِ مجبوٗر بیٚنہِ ہٕنٛدِس اولادس پٮ۪ٹھ کُنیت تھاونہٕ خٲطرٕ۔ أمِس اوس بیٚنہِ اسما، اسما سٕنٛدِس اولاد سٕنٛدِس کُنیتس پٮ۪ٹھ گٔے مشہوٗر عائشہ رضی اللہ تعالیٰ عنہا۔ مگر پننہِ رحمہٕ مبارکہٕ پننہِ کۄچھِ سوٗزُس نہٕ کٕہٕنۍ پروردگارن۔ فرموس، اے معاذ رضی اللہ تعالیٰ عنہ، انک تأتی قوما من اہل الکتاب۔ تُہۍ چھِو گژھان اہل کتابن وعظ پرنہِ۔ از آس بہٕ لور منڈا گۄڈنِکہِ لٹہِ وعظ پرنہِ۔ اگر بہٕ فضائل ونہٕ ہا، کٲنٛسے لگہِ ہا نہٕ بُرٕ، کٲنٛسہِ ما آسہِ لوٚگمُت بُرٕ میون، مگر مےٚ چھُنہٕ تمیُک پرواہ کینٛہہ، مےٚ گژھِ رٲضۍ گژھُن پروردگار۔ مےٚ مت ییٖتو تُہۍ دوٚیمہِ لٹہِ یِنَے، مےٚ چھُ تیوٗت فیٖلڈ رۄبن سوٗزمُت، بہٕ چھُس نہٕ ہفتہٕ کِس ہفتس ہٮ۪کان گرے وٲتِتھ۔ اللہ تعالیٰ چھُ تمہِ انداز پننٮ۪ن بندن پانے یٲری کران۔ البتہ گۄڈٕ تارہو بہٕ سۄے کتھ فکرِ یۄس لٲزم چھِ۔ یتھ نمازن چھُ تیٚلہِ شوٗب، روزن چھُ تیٚلہِ شوٗب، ریش تھاونس چھُ تیٚلہِ شوٗب، صُبحن سُلہِ وۄتھنس چھُ تیٚلہِ شوٗب، ییٚلہِ گۄڈٕنیتھ سۄ کتھ آسِوٕ فکرِ۔ فليكن أول ما تدعوهم إليه شهادة أن لا إله۔ گۄڈٕنیتھ ہیٚچھنٲے زٮ۪کھ کلمہ حق، ییٚلہِ تِمن لا الہ الا اللہ فکرِ۔ اگر تِمن کلمہ حق فکرِ توٚر نہٕ کینٛہہ، اگر تِمن توحید باری تعالیٰ فکرِ توٚر نہٕ، اگر تِم سورہ یوسفٕکۍ ییٚمہِ آیتٕکۍ مصداق ٲسۍ، مختصر کرٕ بہٕ، کینٛہہ منٹ نِمہٕ بہٕ۔ وما يؤمن أكثرهم بالله، سورہ یوسف۔ واریاہن آسہِ دعویٰ، اسہِ چھُ ربس پٮ۪ٹھ ایمان۔ وما يؤمن أكثرهم بالله إلا وهم مشركون۔ واریاہن آسہِ دعویٰ، أسۍ چھِنہٕ مانان پروردگار، مگر رب دپان، امہِ دعویٰ باوجود چھِ تِم مشرکن اندر۔ تِمن آسہِ نہٕ اللہ تعالیٰ سٕنٛز ذاتِ مبارک فکرِ تٔرمٕژ۔ تِم آسن یی کران یہِ تۄہہِ وُنۍ ووٚنوُ مےٚ، وَأَنَّ الْمَسَاجِدَ لِلَّهِ فَلَا تَدْعُوا مَعَ اللَّهِ۔ تِم آسن ربس تہِ ناد لایان، تِم آسن ربس سۭتۍ باقین تہِ ناد لایان۔ تِم آسن رب العالمینس تہِ نذر و نیاز پیش کران، تِم آسن رب العالمینس بغٲر باقین تہِ نذر و نیاز پیش۔ ٲخری حدیث مبارک بوٗزِو ییٚمہِ خطبُک۔ حضرت علی گوٚو زامتُر تہٕ پِتُر بوے جناب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ مسلم کتاب الاضاحی، مسلم کتاب الاضاحی۔ حضرت علی رضی اللہ تعالیٰ عنہس ووٚنُکھ، فرمو، ژےٚ آسی خصوٗصی کینٛہہ وعظ فرمومُت، خصوٗصی کینٛہہ تبلیغ کوٚرمُت، خصوٗصی کینٛہہ نسخہٕ دیُتمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمونکھ، واللہ، اگر مےٚ کانٛہہ خصوٗصی نسخہٕ چھُ دیُتمُت رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ پوٚرنو وعظ، سُے پوٚرُن مےٚ تہِ وعظ۔ البتہ چھُ مےٚ اکھ حدیث مبارک ذہنس منٛز، سُہ پرچی چھو مےٚ یتھ تلوارِ ہٕنٛدِس نیامس منٛز تھٲومٕژ، یعنی سُہ حدیث چھُ مےٚ لیکھِتھ تھوٚومُت۔ امیُک مطلب گوٚو، تمہِ ساتہٕ تہِ اوس یِوان لیکھنہٕ حدیث۔ کمہِ ساتہٕ؟ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز۔ توے درٛایہِ کاتبین وحی۔ کیٛاہ درٛایہِ؟ کاتبین وحی۔ تِمن منٛز اوس حضرت علی تہِ اکھ، رضی اللہ تعالیٰ عنہ۔ مےٚ چھُ یہِ حدیث مبارک، یتھ منٛز مےٚ تلوار چھِ آسان نیامس منٛز، تٔتھۍ منٛز تھوٚومُت یہِ حدیث مبارک۔ ؤلِو بوٗزِو یہِ حدیث مبارک۔ فرمونکھ، ژور شخص چھِ تِم یِمن اللہ تعالیٰ ہن چھِ لعنت کٔرمٕژ۔ کٔژن شخصن؟ ژورن شخصن۔ ژور شخص کم گٔے؟ گۄڈٕنیُک بوٗزِو، لعن اللہ من لعن والدیہ۔ گۄڈٕنیُک شخص گوٚو سُہ ییٚمِس اللہ تعالیٰ سٕنٛز لعنت، یُس پننٮ۪ن والدینن آسہِ لعنت کران۔ از چھا کران؟ از چھُ روب تہِ کران، چوب تہِ دِوان۔ از چھُ مٲلِس ماجہِ چپنہِ کھۄر کٔرِتھ چوب دِوان۔ قصوٗر چھُ اولادسٕے یوت کِنہٕ مٲلِس ماجہِ تہِ؟ کیازِ مٲلِس ماجہِ چھُ امہِ موٗجوٗب قصوٗر، أمۍ بنوو ڈاکٹر، مگر سورہ بنی اسرائیل پرنووُن نہٕ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِمَّا يَبْلُغَنَّ عِندَكَ الْكِبَرَ أَحَدُهُمَا أَوْ كِلَاهُمَا فَلَا تَقُل لَّهُمَا أُفٍّ وَلَا تَنْهَرْهُمَا وَقُل لَّهُمَا قَوْلًا كَرِيمًا وَاخْفِضْ لَهُمَا جَنَاحَ الذُّلِّ مِنَ الرَّحْمَةِ وَقُل رَّبِّ ارْحَمْهُمَا كَمَا رَبَّيَانِي۔ اگر مٲلۍ ماجہِ آسہِ پرنومُت، پتہٕ اگر اولاد نیرِ نافرمان، پتہٕ چھُ مٲلِس ماجہِ حق، یہِ ہیٚکہِ مولوی صٲبس نِش شکایت کٔرِتھ۔ مگر از چھُ علماء لیکھان، دپان، أزکِس مٲلِس ماجہِ چھُنہٕ اولادس متعلق شکایت کرنُک حق، کیازِ أمۍ چھُنہٕ یہِ پرنومُت قرآن و سنت۔ أمۍ دیُت أمِس بزنس پوینٹ، مگر قرآن و سنت پرنووُن نہٕ۔ لعن اللہ من لعن والدیہ۔ نمبر 1، یُس پننِس مٲلِس ماجہِ آسہِ لعنت کران۔ اکھ گوٚو، از چھِ کران تہِ مٲلِس ماجہِ روب تہٕ لعنت۔ بیٛاکھ گوٚو شرح امیُک، ژےٚ گٔیی لڑٲے کٲنٛسہِ سۭتۍ، ژےٚ کٔرٕتھ أمۍ سٕنٛدِ مٲلِس ماجہِ لیکھ یا کٔرتھس لعنت، تِمو کٔر واپس چٲنِس مٲلِس ماجہِ لیکھ یا کٔرٕکھ تٔمِس لعنت، ژےٚ کٔرٕتھ پانے پننِس مٲلِس ماجہِ لیکھ تہِ تہٕ لعنت تہِ۔ کیازِ ژےٚ کٔرٕتھ بیٚیہِ سٕنٛدِس مٲلِس ماجہِ، تِمو کٔر چٲنِس مٲلِس ماجہِ۔ گوٚو اکھ۔ ولعن اللہ من غیر منار الارض، فرماوان، تٔمِس تہِ چھِ لعنت یُس زٔمیٖن ہٕنٛدۍ نِشان آسہِ مِٹاوان، یُس بیرٕ ژوٗر آسہِ۔ کیٛاہ آسہِ؟ بیر یُس کڑان آسہِ، أمۍ چھُ لۄکُٹ بیلچہِ تھوٚومُت، یہِ چھُ اَڑ اَڑ ہن کڑان اَتھ۔ یُس بیر آسہِ کٲنٛسہِ ہٕنٛز پُٹاوان، تٔمِس تہِ چھِ لعنت از طرفِ حضرتِ۔ اکھ شرح گوٚو یہِ، دوٚیِم شرح گوٚو یِم ساین بورڈ چھِ آسان۔ وُنہِ اوس مےٚ لور منڈا یُن، ییٚتہِ چھِ ساین بورڈ، ییٚتھس پھِرزیو رایٹ، ییٚتھس پھِرزیو لیفٹ۔ یِم ساین بورڈ یُس مٹاوان چھُ، تٔمِس تہِ چھِ لعنت۔ کیازِ یہِ چھُ مسافرن کُنہِ جایہِ واتنس منٛز مشکلاتن منٛز پیش۔ یِم ساین بورڈ گژھن نہٕ مٹاوٕنۍ، یِم ساین بورڈ گژھن تھاوٕنۍ پننہِ پوزیشن اندر، پننِس حالتس اندر۔ کٔژ گٔے؟ زٕ۔ ترٛیٚیِم، ولعن اللہ من آوی محدثا۔ بیٚیہِ ٲسِن لعنت تٔمِس رۄبہٕ سٕنٛز یُس کٲنٛسہِ بدعتس دی پناہ۔ کٔمِس؟ یِم دیٖنس منٛز نٔے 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 چیٖز آسن انٹروڈیوس کٔرمٕتۍ۔ از چھِ تِم چیٖز دیٖنس منٛز، اللہ تعالیٰ چھُ بہتر زانان۔ امہِ نِش بٔچۍزیو۔ گٔے ترٛےٚ، ژوٗرِم تہِ بوٗزِو۔ ولعن اللہ من ذبح لغیر اللہ۔ تٔمِس تہِ رب العالمین سٕنٛدِ طرفہٕ لعنت، یُس رب العالمینس بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِس نیتس اندر جانور چھُ ذبح، سُہ دُزنٛگ ٲسۍتن یا ژُزنٛگ ٲسۍتن۔ مسلمانو، گۄڈٕ ہیٚچھِو اعتقاد۔ مسلمانو، گۄڈٕ کٔرِو اعتقاد درست۔ ادٕ چھو نمازن شوٗب، ادٕ چھو ریشس شوٗب، ادٕ چھو حجس شوٗب، ادٕ چھو زکاتس شوٗب۔ یِم اسلامٕکۍ پانٛژھ چیپٹر چھِو، پانٛژھ شعبہٕ چھِو، یِمن منٛز چھُ گۄڈٕنیتھ اعتقاد، پتہٕ چھُ عبادات، پتہٕ چھُ معاملات، پتہٕ چھُ اخلاقیات، پتہٕ چھُ معاشرت۔ یی چھُ پیغام أزکہِ خطبُک۔ اسلام کٔرِو زاننٕچ، ماننٕچ، اپناونٕچ کوٗشش۔ رب العالمین کٔرِن بیمارن شفا۔ رب العالمین کٔرِن ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ رب العالمین کٔرِن، محمد صدیق صٲب چھُ اسہِ بیمار، رب العالمین کٔرِن تِمن تہِ شفایہِ کاملہ، تِمن تہِ شفایہِ عاجلہ۔ ییٚمہِ علاقہٕ کٮ۪ن یِم أنٛدۍ پٔکۍ اسہِ بستی چھِ یا اوقاف چھِ، یِم زن یتھ نیشنل ہائی وے ہس دٔچھِنۍ کھووُر چھِ، اوقاف تہِ ہیٚکہِ یہِ خدمت انجام دِتھ، یِم زن مختلف اوقاف چھِ۔ مگر بدقسمتی چھِ سانٮ۪ن اوقافن چھِ لیٚجے یوت مۄکلان أنِتھ۔ لیٚج تہٕ ٹینٹ چھِ أسۍ انان، تِمے یوت گژھن اسہِ آسنہِ۔ اوقاف ہیٚکن یہِ کٲم کٔرِتھ، تِم ہیٚکن لیٹرین پوینٹ زٕ زٕ ترٛےٚ ترٛےٚ بنٲیِتھ، پانٛژھ پانٛژھ شےٚ شےٚ بنٲیِتھ۔ تِم آسن تِمنٕے یوت دۄہن یِوان استعمال کرنہٕ، یِمن دۄہن ٹریفک آسہِ جام گژھان۔ تہٕ اگر سسٹم، أسۍ چھِنہٕ اتھارٹی کینٛہہ، مگر یُس ییٚتھنس اتھارٹی چھِ، یُس نظام چھُ، یُس سسٹم چھُ، اگر تِم یژھن، تِم ہیٚکن اتھ منٛز اسہِ واریاہ زیادٕ مدد کٔرِتھ۔ کیازِ پولوشن چھُنہٕ شریعتس اندر پسندیدٕ کینٛہہ۔ پولوشن خٲطرٕ پزِ اسہِ سارنٕے انشاءاللہ یِکوَٹہٕ اجتماعی طور امہِ خٲطرٕ تِم چیٖز کرٕنۍ، یِم زن امہِ خٲطرٕ اسہِ معاون و مددگار ثٲبت سپدن۔ یہِ چھِ بہتریٖن کتھ۔ امہِ خٲطرٕ چھِ پولوشنُک تہِ خطرٕ تہٕ بیٚیہِ چھُ علاقس اندر انتہٲیی زیادٕ بیمارٮ۪ن ہُنٛد خطرٕ۔ مختلف ڈرائیور چھِ آسان مختلف علاقو پٮ۪ٹھ آمٕتۍ، خطرٕ چھُ مختلف بیمارٮ۪ن ہُنٛد، لہذا پزِ یِم زن اوقاف چھِ تِمن پزِ اتھ متعلق توجہ مرکوز کرُن۔